السلام عليكم ورحمة الله وبركاته. اللهم صل على محمد وآل محمد. يزون توفي بحوص نيرا سفر كارني مدينة سكنت. إمام جعفر الصادق عليه الصلاة والسلام زون زيارة سكرا. Давай ним сатан Мадину сватан Адеос трен духан баран имам сунд мехман трен духан ус имам сунд мехман баран шейх ис имам сунд имам джафар садик алейхи салату ва салам сунд трен дух ёс бахал хас сахаби то бад мохаббат ус ус панис ага сакан то адеос йор хумус ус асан мал ус асан то сос ним имам ас айтен диван Pat kor aydu arz em sahabir imamas dognas yani arz bashus yasan yet medinas man gosmi ah gar olsun be hema gar moy tikez bashus dondran don asan be hema man basa panisi gar asman rozan basa dost sor zad pahmat kadan asa magar panisi gar asman asan to yish akram gar khat dognas ah Moksa rahma junun temis yuya rahma si garam oil heha imaman rosu rakam thon ait daku dumas mewanta dosta sushi giwan kofi mekan asli watan shita kaiti kofas mazan kofi chusu madini yuan madinas man bahal safar shuwaya kuleni aide chusu meani ziyarat kadri yuan aide chusu khuda dalasan emi garich ibadati karan ziyarati karan khane kaluch makas mas دوم چھنا بمن ایسا اک نسیتا کار ایسا با دنس میں آنی آگئی یم ساتے ایس کانک کات ونیو نسیت کنیو یم ساتے بلویو ایسی اس کارو انکار تو شو بہترین مشور دیوان تو شو سانی خطر بہترین کام دیوان یم سوچ ایسا نجات ملی دنس میں آنی صاحبی شو دوان یک مدینہ سنز حد گار میں آنی خطر ول بدی مے سے اخرت خاطر گار بہن چانی خاطر اخرت گار سوئی دی مے سے با وینی کاغذ پٹھ لکھت بدی مے سے کاغذ پٹھ لکھت دی مے سے با ای کی یہ گار ہسا چھ اخرت اس پر اخرت اس من چونی اخرت گار تا اخرت اس مزن یم سات انسان بے سر اس بے پناہ اس خوب تا دی گار اسو دوبنس میانی آد اگر تی بہتر میانی خطر یشو سمجھان حت میانی خطر گار دوبنس ان کو اقاب رسیانان اخبار جہنان امام علیہ الصلات والسلام لوک تت پرچس پٹ کہ یم سند گھر ہسا چھ پھلونی گھر یہ ہسا چھ انوک حقدار بنان یہ ہسا ہوت ایم یہ گھر مے دوبنس رات یہ تھیز پرچ پانس سمیت نیا یہ ویسے سند چنا چنا سند چنا سند چھ سوری کران کی یم سات کنجے کان زمین ہے وان چھ مے اچھا اک سند اسن دیت نس سند مکان کا دیت تو اخر تو تو نس یہ چون مال کر بہ غریبن مستحقن مزن صرف یہ کر بہ محتاجن من صرف یہ کر بہ تقسیم تی من مزن اما چانی خبر ہوت میں مکان دپانی شخصی صاحبی یم سمن یوت کوفر خدای سن کارون دا کی اس شتای مس مس اوت وای اس مس گوین مری سکا سکت مری مس گو دپان وانی بوتی مار مس پٹ یم سنتن اخری وانی وسیت چی کارای مار پنیان شورن ات وسیت مس مون نک میچو اخ پارچا اخ یکلو پارچ فلن صندوق مزن صندوق مزا پارچ کارن تو اہند فرزندن وش یہ پارچ ام پہچون یہ پارچ دونس بابا یہ کیا چھ دونس گوبرا یا چھ میں گھر دوت مت مے یا چھ سند دزمز امامن اگن دزنم سند کہ یم سال بہ یم دنیا نیار مے چھ اصل اوت گھر اس مز رو ہے یما اسی یسوان گھر یسو سے بنا وان چھ وے یا اسی جنت کیو گھر مزن اخ گھر
یتھ منز پوٗرٕ آسان تتہِ تِمن خدمت کران یتھ منز جنتٕچ نعمتو سۭتی أمِس استقبال کرنہٕ یتھ منز پروردگار عالم أمِس تمام چیٖز عطا کٔرِتھ أمِس ضوٚرتھ چھِ آسان اتھ گرس منز. دپان ییٚمہِ ساتہٕ یہِ دوٚپنس گوٚبراہ یُتھُے بہٕ ییٚمہِ دُنیا نیرے یہِ ترٲیزِ میٲنِس کفرس سۭتۍ قبرِ منٛز ترٲیزِ یہِ پرچہِ یہِ چھُ مےٚ سند. دپان یہِ درٛاو ییٚمہِ دُنیا دفن آو کرنہٕ تِتھٕے پٲٹھۍ رسم آو مناونہٕ أمِس پٮ۪ٹھ یِتھ پٲٹھۍ أسۍ گژھان چھِ پتہٕ دوٚیمہِ دۄہ پتہٕ فاتِس تہِ گژھان. دپان ییٚمہِ ساتہٕ قبرِ منٛز آو تھاونہٕ پرچہِ آو سۭتۍ أمِس تھاونہٕ یہِ پرچہِ یہِ سند. قبر آیہِ وٹنہٕ قبرِ آیہِ میز ترٛاونہٕ پٮ۪ٹھ سانہِ پُر فاتی سٲری درٛاے. صُبحٲے آو فرزن اُہُنٛد گۄڈنِکۍ لَٹہِ صُبحٲے گۄڈنیُک یُس زَن فاتی پَرن وول اوس سُہ اوس اُہُنٛد فرزن. ییٚمہِ ساتہٕ سُہ ووت تَتھ قبرِ پٮ۪ٹھ أمۍ وُچھ یِہوے پرچہِ یُس أمِس قبرِ منٛز اوس آمُت تھاونہٕ یہِ آو یہِ وُچھ أمۍ یہِ پرچہِ اَتھ قبرِ پٮ۪ٹھ کھوٚتمُت. أمۍ وُچھ دوٚپُن یہِ کُس پرچہ چھُ. یُتھُے أمۍ نظر اَتھ ترٲو أمۍ وُچھ سُے پرچہِ سۄے سند یُس امام جعفر صادق علیہ الصلوۃ والسلام أمِس عطا ٲس کٔرمُت. أمۍ کَرُن دوٚپُن یہِ پرچہِ گوٚژھ آسُن قبرِ منٛز. یہِ کِتھ پٲٹھۍ قبرِ منٛز نٮ۪بر درٛامُت, یہِ کِتھ پٲٹھۍ چھِ اَتھ قبرِ پٮ۪ٹھ وٕنکیٚنَس, اَتھ منٛز چھُ کیٛاہ تانٮ۪تھ پیغام. أمۍ کھوٗل یہِ پرچہِ, پٮ۪ٹھ کَنۍ اوس لیٚکھِتھ سند امام علیہ الصلوۃ والسلام سُنٛد, بۄنہٕ کَنۍ ٲس اکھ سطر ہُریمٕژ, اَتھ اکھ سطر ٲس اَتھ ہُریمٕژ. سُہ ٲس سطر أمِس مٲلۍ سٕنٛدِ طرفہٕ, گوٚبرا یُس وعدٕ ییٚمہِ گرُک وعدٕ مےٚ چٲنۍ امامن امام جعفر صادق علیہ الصلوۃ والسلامن دیُتمُت اوس نا, بہٕ چھُس وٕنکیٚنس تٔتھۍ گرس منٛز.